وأصحابك يا نور من نور الله. آمنت بالله، صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم يا قاضي الحاجات، يا دافع البليات، يا حلال المشكلات، يا شافي الأمراض، يا منزل البركات. اللهم إنك عفو كريم تحب العفو فاعف عني يا عفو. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. پروردگار، از کر سانٮ۪ن گۄناہن مغفرت، از سانٮ۪ن غلطین معافی۔ خدایا، از کر تہٕ دٲدۍ لدن دادٮ۪ن شفا، از مرض لدن مرضن شفا۔ پروردگار، اسہِ چھُ ہمسایہِ گٔری منٛزٕے اکھ بیمار، لۄکُٹ بچہٕ وُنہِ بۄن گوٚمُت۔ پروردگارا، سُہ چھُ صور ہسپتال، تٔمِس کر شفایہِ کاملہ عطا۔ پروردگارا، سُہ کرُن جل جل صحت یاب تہٕ تندرست۔ پروردگار عالمین، تٔمِس کر پنٕنۍ حفاظت۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. صلى الله عليك يا رسول الله، وسلم عليك يا الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ درد دل یا نبی ونان عاشق، ناو تُہنٛدِ مٔتۍ چھِ بنان عاشق۔ اللہ، صلى الله عليك يا رسول الله وسلم۔ آوازٕے صاف یِوان۔ الله، صلى الله عليك يا رسول الله وسلم عليك یا نبی ناو تُہنٛد پران عاشق، لولہٕ سیاہ مال چھی کران عاشق۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب۔ مالکن حض ووٚننو تۄہہِ درِ قرآن، یا نبی زانٛہہ چھِنہ مران عاشق۔ اللہ، صلى الله عليك يا رسول الله وسلم عليك۔ لولہٕ نیزن تہٕ عشقہٕ کٮ۪ن تیٖرن، یا نبی زانٛہہ چھُنہ ڈران عاشق۔ صلى الله عليك يا رسول الله وسلم عليك يا حبیب۔ دوٗر روزُن تُہُنٛد سٮ۪ٹھاہ دشوار۔ کرٛیوٗٹھ زُو دوٗرٮ۪ر چھُنا زاران عاشق۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا۔ أسۍ حض پرٛاران چھِ رحمت چٲنِس، کر وۄمید یا رسول اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم یا حبیب۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا۔ یہِ وحدہ لا شریک خداین اسہِ یتھ بابرکت تہٕ مقدس جمعۃ المبارکس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ کروڑہا درود و سلام بنن سرور کائنات، فخر موجودات، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، یِہنٛدِ طفیل، یِہنٛدِ صدقہٕ یہِ جمعۃ المبارک اسہِ عطا آو کرنہٕ۔ بہرحال، تۄہہِ چھو خبرٕے، آز چھُ صفر المظفرُک رٮ۪تھ چلان، یتھ منٛز چھِ اللہ تعالیٰ سٕنٛدٮ۪ن واریاہن اولیاء کاملینن ہُنٛد عرس مبارک یِوان۔ خاصتاً حضرت سلطان العارفین شیخ حمزہ مخدومی محبوبی کشمیری رحمۃ اللہ تعالیٰ سُنٛد عرس مبارک، 24 صفر المظفر۔ اور بیٚیہِ چھُ خاص یِوان حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمۃ اللہ تعالیٰ سُنٛد عرس مبارک، 25 صفر۔ اور انشاءاللہ یکے بعد دیگری یِمن دۄنوٕنی پایہِ بڑٮ۪ن ہٕنٛز ذکر کرنہٕ۔ آز بوٗزِو تُہۍ محدث بریلوی الشاہ امام احمد رضا خان رحمۃ اللہ تعالیٰ یِہٕنٛز سوانح حیات، یِم کمہِ شانٕکۍ عٲلم ٲسۍ، ہستی ٲس، اللہ تعالیٰ ہن کیٛاہ اوس یِمن عطا کوٚرمُت بچپن پٮ۪ٹھے۔ اور الحمدللہ پوٗرٕ دُنیاہس اندر چھُ آز أمۍ سٕنٛز گیٖت یِوان گٮ۪ونہٕ، تِکیازِ أمۍ یۄس خدمت دین کٔر، ییٚمہِ آیہِ اہل سنت والجماعتس أمۍ حفاظت کٔر، سانٮ۪ن عقٲیدن، سانٮ۪ن معاملاتن کٔرٕن ترجمٲنی۔ اور ییٚمہِ ساتہٕ اہل سنت والجماعتٕچ ناو پھاٹناونہٕ آیہِ، پھٹنس تیار ٲس، امہِ آیہِ ٲس اہل سنت والجماعتس پٮ۪ٹھ اٹیک۔ اور تمہِ ساتہٕ کٔر حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمۃ اللہ تعالیٰ ہن اہل سنت والجماعت کہِ اتھ نایہِ رٲچھ۔ یہِ لٲجِن بٔٹھِس۔ یِہوٚے چھُ وجہ، لُکھ چھِ اعلیٰ حضرت محدث بریلویس سۭتۍ محبت کران۔ اور تُہۍ وٕچھِو، یِمن علماہن چھُ اللہ تعالیٰ ہٕے درجات بلند کران۔ قرآنِ پاکس منٛز تہِ چھُ اللہ تعالیٰ فرماوان، "یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔" اللہ تعالیٰ ہن کوٚر مومنن درجات بلند، بیٚیہِ یِمن تۄہہِ منٛز علم دیُتُن، صاحبِ علمن ہٕنٛدۍ درجات تہِ کٔرِن بلند۔ اور عالمن، علماہن ہُنٛد درجات بلند کرن وول چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یہِ گوٚو یِمو علومِ دینیہ پوٚر، یِمو دینُک علم حٲصِل کوٚر۔ بیٛاکھ چھُ اللہ تعالیٰ سٕنٛز مہربٲنی کٲنٛسہِ پٮ۪ٹھ آسان، یہِ چھُ ماجہِ ہٕنٛدِ شِکمہٕ پٮ۪ٹھے رۄب أمِس عنایت کران، حفاظت کران۔ یتھ اندر تُہۍ اعلیٰ حضرت محدث بریلوی امام احمد رضا خان رحمۃ اللہ تعالیٰ، یِم ٲسۍ نسباً افغانستان، یعنی پٹھان ٲسۍ یِم نسباً، مسلکاً ٲسۍ یِم حنفی، مشرباً ٲسۍ یِم قادری، مولوداً ٲسۍ یِم بریلوی۔ یعنی أمۍ سُنٛد جد اوس افغانستانُک قندھارُک روزن وول، احمد رضا خان محدث بریلوی رحمۃ اللہ تعالیٰ۔ تِم آیہِ تتہِ پٮ۪ٹھ لاہور، لاہور پٮ۪ٹھ آیہِ دہلی، دہلی پٮ۪ٹھ گٔے بریلی شریف۔ اور پتہٕ کوٚر یِہنٛدۍ خاندانن اتی قرار۔ اور پتہٕ آو أتھۍ بریلی ہٕنٛدِس سرزمینس منٛزٕے گوٚو پٲدٕ حضرت امام احمد رضا خان محدث بریلوی رحمۃ اللہ تعالیٰ۔ اوے چھِ یِم، یعنی نسباً چھِ یِم پٹھان ٲسمٕتۍ۔ اور مسلکاً چھِ یِم حنفی، مشرباً چھِ یِم قادری، قادری سلسلٕکۍ، اور مولوداً چھِ یِم بریلی، ہندوستانُک اکھ شہر بریلی۔ گۄڈٕ گژھِ یہِ کتھ یِوٕنۍ، عام طور چھِ ونان بریلی شریف، بریلی شریف چھِ ونان عام طور۔ مکہ شریف، مدینہ شریف، اجمیر شریف، ژرارِ شریف چھِنہ ونان؟ بریلی شریف۔ أڑۍ حضرات چھِ اتھ منٛز تہِ پریشان گژھان، یہِ شریف کیازِ چھِو تُہۍ ونان؟ گۄڈٕ چھنہٕ آسان تِمن خبرٕے شریف ونان کتھ چھِ۔ شریف ونان کتھ چھِ؟ شریف کیٛاہ گوٚو؟ وٕچھ حض، شریف چھُ یِوان اَسہِ، یہِ چھُ عزت خٲطرٕ یِوان، احترام خٲطرٕ، تعظیٖم خٲطرٕ الفاظ استعمال کرنہٕ۔ ماہِ رجبس منٛز اوس اَکہِ دۄہ بہٕ ٹنگ مرگ سایڈٕ أکِس جایہِ پروگرامس منٛز، تَنہٕ گٔے واریاہ ؤری، لگ بگ مےٚ باسان 10 12 ؤری گٔے تَنہٕ۔ پتہٕ اوس، مےٚ کٔر ذِکِر حضرت خواجہ محی الدین چشتی رحمۃ اللہ تعالیٰ سٕنٛز، مےٚ ووٚن اجمیر شریفس منٛز۔ بہرحال ییٚلہِ تبلیغ کوٚر، بہٕ اوسُس اولیاء کرام بیان کران، دعا ختم کرنہٕ پتہٕ نمازِ عصر پوٚر اَسہِ، جوان اکھ آو، دوٚپُن، "مولوی صٲب، مےٚ حض اوس سوال اکھ۔" مےٚ دوٚپُس، "وَن سا، کیٛاہ چھُ سوال؟" دوٚپُن، "تۄہہِ حض دوٚپوُ اجمیر شریف۔ شریف حض چھُ خٲلی زٕے، تہٕ ترٛیٚیِم شریف کتہِ آو؟" مےٚ دوٚپُس، "کٕم زٕ شریف چھِ؟" دوٚپُن، "اکھ چھُ مکہ شریف، بیٚیہِ چھُ مدینہ شریف۔" مےٚ دوٚپُس، "شریف کیٛاہ گوٚو؟" دوٚپُن، "نہ، شریف گوٚو شریف۔" دوٚپُس، "نہ، شریف کیٛازِ ونان؟ مکس کیٛازِ ونان مکہ شریف؟ مدینس کیٛازِ ونان مدینہ شریف؟" دوٚپُن، "نہ حض، شریف گوٚو شریف۔" أمِس بِچارس ٲس نہٕ پانس تہِ پَے۔ پتہٕ ووٚن مےٚ یورے، "شریف کیٛازِ چھِ ونان؟" اچھا، چلو ٹھیٖک۔ دوٚپُس، "مسجد کیٛاہ ونان؟" دوٚپُن، "مسجد شریف۔" ژےٚ دوٚپُتھ زٕے چھِ۔ ژےٚ دوٚپُتھ زٕے شریف چھِ، اکھ چھُ مکہ شریف، بیٚیہِ چھُ مدینہ شریف۔ مگر مسجد کیٛاہ ونان؟ مسجد شریف۔ اچھا، قرآنس کیٛاہ ونان؟ قرآن شریف۔ یی چھِ حض ونان؟ مےٚ دوٚپُس، یِم زٕ شریف کتہِ آیہِ؟ اگر چٲنِس علمس منٛز زٕے شریف ٲسۍ، ژٕ چھُکھ ونان زٕے چھِ شریف۔ لفظِ یُس عزت وول، کتھ چھِ ژھوٚٹ، کتھ چھِ شاٹ، یتھ تہِ اللہ تعالیٰ ہن تھوٚد مقام عطا کوٚر، یتھ تہِ اللہ تعالیٰ ہن عزت کٔر عطا، یتھ تہِ اللہ تعالیٰ ہن عظمت کٔر عطا، یتھ تہِ اللہ تعالیٰ ہن وقار کوٚر عطا، تعظیمن احترامن ہیٚکو تس شریف استعمال۔ قرآن چھُ مقدس کتاب اللہ تعالیٰ سٕنٛز، اوے چھُ تمام کتابو منٛز اتھ ونان قرآن شریف۔ مسجد چھُ تمام گرو منٛز عزت وول گرٕ، عظمت وول گرٕ، اوے چھِ اتھ ونان مسجد شریف۔ اور مکۃ المکرمہ چھُ تمام شہرو منٛز عظیم تہٕ عظمت وول تہٕ شان وول شہر، اوے چھِ اتھ ونان مکہ شریف۔ مدینۃ المنور چھُ تمام شہرو منٛز افضل اور عظمت وول، شان وول شہر، اوے چھِ اتھ ونان مدینہ۔ تِتھے کٔنۍ چھُ حضرت خواجہ محی الدین چشتی رحمت اللہ تعالیٰ ہن تھوو، تِم چھِ تشریف فرما اجمیر، اور تِہنٛدِ سۭتۍ میلیو اکھ شرف، اکھ وقار، اکھ عزت اتھ شہرس، اوے چھِ ونان اجمیر شریف۔ اور ژارِ شریفس منٛز چھُ حضرت شیخ العالم علمدار کشمیر شیخ نور الدین نورانی رحمت اللہ تعالیٰ، اور تتھ علاقس میلیو عزت تہٕ وقار ولی خداے سٕنٛدِس، یہِ ہسا یہِ وجہ، اوے چھِ تتھ ونان ژرارِ شریف۔ تِتھے کٔنۍ چھُ بریلی ہٕنٛدِس سرزمینس منٛز، یعنی تتھ زمینس اندر حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمت، اوے چھِ تتھ ونان بریلی شریف۔ یُس ون سا وۄنۍ مےٚ اکھ کتھ، چون مول چھا شریف کِنہٕ گندٕ؟ کمیٖن۔ أمِس گٔے تھوڑا رنگ چینج ہیوٗ۔ بہٕ چھُسے ونان، ژےٚ چھے نا پَے پننِس مٲلِس، بہٕ ما زانن؟ چون مول چھا شریف کِنہٕ کمیٖن؟ دوٚپُن، شریف حظ۔ یُس یہِ شریف کتہِ آو وۄنۍ؟ اگر یہِ ونہِ ہا میون مول چھُ کمیٖن، تہِ ما ہیٚکہِ ؤنتھٕے۔ گوٚو یہِ شریف کیازِ یِوان وننہٕ؟ أمِس چھِ شرافت، أمِس چھُ شرف، أمِس چھِ عزت، أمِس چھُ وقار۔ اور مےٚ ووٚن، چون مول چھا شریف؟ دوٚپُن، چھُ حظ شریف۔ یہِ کتہِ آو وۄنۍ تیٚلہِ اکھ شریف؟ ژٕ چھُکھ دَپان زٕے شریف چھِ۔ دراصل چھنہٕ تۄہہِ کتھ یِوان سمجھ، خواہ مخواہ چھِو بٔلۍ معاملاتن منٛز زنگ ترٲوِتھ اعتراض کران۔ گۄڈٕ گژھِ پانسٕے خبر آسان شریف کیازِ۔ سُہ اوس سُہ اکھا ناو ہٮ۪منہٕ کِہیٖنۍ۔ تٔمِس ییٚلہِ مِلٹری والیو چوب دِتۍ، گۄڈٕ کوٚرہس آلو، دوٚپہس، "ادھر آؤ۔" تٔمۍ دوٚپُکھ، "کیوں؟" اچھا، مِلٹری والٮ۪ن ونُن کیوں؟ یہِ گوٚو نا چیلنج۔ تِمو پوو پتھر، پھُٹرویس بنٛدکہٕ نلٮ۪و سۭتۍ نرِ زنٛگہٕ۔ یا واپس چھُ گام والٮ۪ن ونان، یہِ کیوں کیٛاہ گوٚو؟ اتھ پٮ۪ٹھ کیٛازِ لایہِ؟ یہِ کیوں کیٛاہ گوٚو؟ اہن، اگر گۄڈٕ ژےٚ خبرٕے چھے نہٕ کیوں کیٛاہ گوٚو، ژےٚ کتھ دیُتُتھ حُشمتس منٛز ٹاس کیوں؟ اگر أمِس خبر لگہِ ہا کیوں کیٛاہ گوٚو، شاباش، کیوں کیٛاہ گوٚو، یہِ ما ونہِ ہا کیوں؟ دراصل اوس یہِ بِچور اَکہِ قٕسمُک مُشٹن، یہِ اوس بے خبر، أمِس ٲس نہٕ خبرٕے کیوں کیٛاہ گوٚو۔ اوے ژھُنُن ؤنِتھ کیوں، ہُمو توٚرُکھ پتہٕ ڈنڈو تہٕ بُنٛدکہٕ نالیو سۭتۍ فِکرِ کیوں کیٛاہ گوٚو۔ تِتھے کٔنۍ چھِ ونان أڑۍ، ییٚلہِ نہٕ کٲنٛسہِ خبرٕے، دَپان، "یہِ شریف کیٛازِ چھِو تُہۍ ونان؟" تِتھی مُشٹن متے کتھ فیس بُکس پٮ۪ٹھ، "ہے، شریف کتہِ چھِو تُہۍ انان؟" اَنے واضح چھُ أمِس عزت رۄبن دیُت، یُس شرافتس ما آسہِ، أسۍ تہِ چھِ ونان، یہِ حظ چھُ شریف، مگر ییٚلہِ أسۍ تٔمۍ سٕنٛز لیاقت وٕچھان، ییٚلہِ أسۍ تٔمۍ سٕنٛدۍ کردار وٕچھان، ییٚلہِ أسۍ تٔمۍ سٕنٛدۍ اخلاق وٕچھان، پتہٕ کیٛاہ ونان چھِ؟ یہِ چھُ شریف۔ گوٚو، أمِس چھِ کانٛہہ شرافت میلیومُت، أمِس چھُ کانٛہہ شرف میلیومُت۔ کتھ چھا سمجھ یِوان؟ اتھ کتھ چھِ وۄنۍ چھان دٔسِل لاگٕنۍ؟ ہے، شریف کیٛاہ گوٚو؟ گۄڈٕ کٔرِو تُہۍ پانسٕے معلوم، ادٕ ٲسِو فیس بُکن پٮ۪ٹھ کھسان۔ تۄہہِ چھُو وۄنۍ واریاہ مُطالعٕچ ضروٗرت، واریاہ چھو تۄہہِ یِم ورق گردانی کرنٕچ ضروٗرت۔ بہرحال میانیو عزیزو، أسۍ چھِ اوے ونان بریلی شریف، کٲنٛسہِ ما گژھِ اعتراض، پتہٕ ما لاگہِ نوٗن مےٚ نۄقطہ کڑُن، ہے، أمۍ کیٛاہ ووٚن بریلی شریف، شریف ٲسۍ زٕے، مکہ شریف، مدینہ شریف، اوے پیٚیَم اتھ وضاحت کرٕنۍ۔ اتہِ چھُ اکھ عالم دین، اتہِ چھُ اکھ مفسر قرآن، اتہِ چھُ اکھ محدث اور حضرت امام احمد رضا خان رحمۃ اللہ، اور امہِ کہِ وجہ چھِ أسۍ ونان بریلی شریف۔ یا چھِ ونان اجمیر شریف۔ تُہۍ چھا کتھ یِوان سمجھ؟ بہرحال میانیو عزیزو، میانیو دوستو، بہٕ اوسُس سمجھاوان، اعلیٰ حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمۃ اللہ تعالیٰ، اور یِم کیٛاہ چھُ، گۄڈٕ پیوٚو مےٚ اتھ پٮ۪ٹھ یاد، مےٚ اوس کتہِ تام اوترٕ بیان کوٚرمُت، تتھ منٛز اوس مےٚ ووٚنمُت ختم شریف۔ جز ختم یہِ چھُ، اتھ منٛز چھُ برگزیدٕ مقدس کلام یِوان پرنہٕ، قرآن کہِ آیات تہٕ سوٗرٕ یِوان پرنہٕ۔ اتھ تہِ چھِ ونان أسۍ وۄنۍ امی اینگلہٕ، امی وجہ شریف، کیازِ اتھ منٛز چھُ مقدس، اتھ منٛز چھُ مقدس کلمات یِوان پرنہٕ۔ تٔمۍ اوس کوٚرمُت اتھ ادلہِ بدل۔ ہے، أمۍ ووٚن ختم، بیٚیہِ ووٚنُن شریف۔ اردو تہٕ عربی رلووُن یِکوَٹَے۔ تٔمِس چھَنہٕ پانس بِچٲرِس پَیی شریف چھا اردو الفاظ کِنہٕ شریف چھُ عربی الفاظ۔ أمِس گٔے کِم وٲلۍ سٕنٛز باش۔ اَمہِ آیِکۍ چھِ کھسان فیض، أسۍ چھِ دَپان ظٲہِرَن چھُ یِہُنٛدُے پوٚز۔ بہرحال، میانیو عزیزو، میانیو دوستو، توجہ سان بوٗزِو، حقیٖقت چھِ حقیٖقت، حق چھُ حق۔ وٕچھِو، امام احمد رضا خان رحمۃ اللہ تعالیٰ، وۄنۍ بوٗزِو تُہۍ، شاباش، یِم کیٛاہ ٲسۍ، کَتِکۍ ٲسۍ یِم، وۄنۍ چھِ یِم بریلوی۔ وٕچھِو، أمِس کیٛاہ ٲس عنایت کٔرمٕژ خۄدایَن۔ رسمِ بسم اللہ آو أمِس 3 ؤرین ہُنٛد، 3 ؤرین ہُنٛد بچہٕ اوس۔ ژوٗرمہِ ؤری پٮ۪ٹھ ترٛووُکھ یہِ درسگاہ پرناونہِ اُستادس نِش۔ ناظرہ قرآن پرناونہٕ خٲطرٕ سوٗزُکھ یہِ اُستادس نِش۔ اُستاد چھُ پرناوان أمِس۔ اتھ دوران تہِ گٔے واریاہ واقعہ، ٹایمٕچ چھِ قلت، سورُے ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ تفصیٖلن بیان کینٛہہ۔ اعلیٰ حضرت محدث بریلوی چھُ لۄکُٹ بچہٕ، أمِس ٲسۍ آمین میاں اکھ ناو۔ امن میاں، امن میاں ٲسِس ونان بچپنس منٛز ٹاٹھیار۔ ناو اوسُس احمد رضا۔ اور اُستادن چھُ أکِس جایہِ أمِس پرناوان، اُستاد چھُ پران زیر، اعلیٰ حضرت چھُ پران زبر۔ اُستاد چھُ رِپیٖٹ کران زیر کُنہِ الفاظس، یہِ چھُ أمِس ونان زیرِ سان، ہُہ چھُ پران زبرِ سان۔ ہُہ چھُ پران زیرِ سان، ہُہ چھُ پران زبرِ سان۔ پران پران گٔے۔ پران پران گٔے، مگر یہِ چھُنہٕ واپس پھیران کینٛہہ۔ اُستاد، أمِس چھُ پنُن بٕڈِ بب أتھی تشریف تھٲیِتھ۔ أمۍ کوٚرُس آلو۔ دوٚپنَس، "گوٚبرا تَلہ یوٗرۍ۔" أمۍ اَنو قرآن شریف، أمۍ وٕچھ اَتھ الفاظس پٮ۪ٹھ، اَتھ چھِ کٲتبن کٔرمٕژ غلطی۔ کٲتبہٕ سٕنٛز غلطی چھِ، وارٕ بوٗزِو، زبرِ گوٚمُت زیر، مگر اصلس منٛز چھِ زبر اَتھ پٮ۪ٹھ۔ اعلیٰ حضرت چھُ پران زبر، ہُہ چھُ پران زیر، ہُہ چھُنہٕ پانہٕ أمِس پرنُے۔ ییٚلہِ أمۍ وُچھ کہِ أمِس چھِ یِتھ کٔنۍ اصلی چھُ اعلیٰ حضرتٕے احمد رضا خانٕے پران، دوٚپنَس، "گوٚبرا، ژٕ وَن تہٕ مےٚ، اُستاد سُنٛد کیٛازِ چھُکھ نہٕ ژٕ مانان، اُستاد سُنٛد کیٛازِ چھُکھ نہٕ ژٕ پران؟" أمِس ووٚنُن جواب، دوٚپنَس، "بہٕ ییٚلہِ وۄنۍ اُستاد سٕنٛز ہٮ۪مہٕ اطاعت کران، بہٕ چھُس ہٮ۪وان پرُن، مےٚ چھُ کُس تام کران زبانٕے بنٛد۔ مےٚ چھُ کُس تام زبانٕے زیر چھُنہٕ دِوان مےٚ پرنہٕ۔ بہٕ ییٚلہِ زبر چھُس لاگان پرُن، زبر چھُس ہٮ۪کان پٔرِتھ۔" دراصل اوس اعلیٰ حضرتس گۄڈٕ پٮ۪ٹھَے پروردگارن کٔرمٕژ حفاظت۔ گۄڈٕ پٮ۪ٹھَے اوس، اور أمۍ سُنٛد اُستاد کران بیان، یہِ چھُس بہٕ وَنان تۄہہِ ابتدٲیی حالت۔ اعلیٰ حضرت ییٚمہِ ساتہٕ أمِس سبق اوس وَنان اُستاد، یہِ اوس بیٚہوان یِکُن، اکھ تعلیٖم دِژیانس، پتہٕ اوس کران کِتاب بنٛد، دپان اوس اُستادس بوزناو۔ اُستاد اوس گژھان حٲران۔ اور یہِ اوس أمِس وَنان، دَپان چھُس، "ژٕ چھُکھا اِنسان کِنہٕ فرشتہٕ؟ مےٚ چھُ لگان یوٗت کال ژےٚ کِتابہِ پٮ۪ٹھ پرناونس، اور ژٕ چھُکھ پتہٕ نِوان دٔستی یاد کٔرِتھ تہٕ بوزناونس چھَنہٕ تورَے لگان۔" یُتھ اوس أمِس قوتِ حافظہ اللہ تعالیٰ ہن عطا کوٚرمُت، یہِ چھُ گۄڈٕ پٮ۪ٹھَے۔ یہِ چھُنہٕ ژےٚ تہٕ مےٚ تام کانٛہہ بڑاوُن، ییٚمِس رۄب بڑایہِ، تٔمِس کُس گٹھایہِ۔ پتہٕ چھُ رِوایتن اندر درج، کِتابن اندر درج، اکہِ لٹہِ کٔر کٲم، أمۍ اُستادن نیوٗ یہِ تنہا۔ دوٚپنس، "گوٚبرا، رۄب سُنٛد قسم چھُے، بہٕ وَنہٕ نہٕ کٲنٛسی، پوٚز وَن، ژٕ چھُکھا اِنسان کِنہٕ جِن کِنہٕ فرشتہٕ؟" وۄنۍ دوٚپُس، "نہ چھُس بہٕ جِن، نہ چھُس بہٕ فرشتہٕ، بہٕ چھُس اکھ اِنسان۔ یہِ چھُ مےٚ اللہ تعالیٰ سُنٛد فضل۔ قوتِ حافظہ، یہِ چھُ مےٚ رۄب سُنٛد فضل۔" اور اعلیٰ حضرت محدث بریلوی کر چھُ زامُت؟ أمۍ سٕنٛز ولادت سپدے 1272 ہجری اندر، 10 شوال 1272 ہجری اندر، بمطابق 14 جون 1856 عیسوی اندر، بروز بٹوار سپدے یِم تولد دُنیاہس آیہِ۔ تمہِ پتہٕ کوٚر مےٚ بیان ناظرس منٛز، ییٚلہِ پتہٕ شعوٗر بچہِ اوس۔ تہٕ اکہِ لٹہِ چھِ مولوٗد میٖلادٕچ مجلس اکھ، یہِ گوٚو ممبرس پٮ۪ٹھ کٔڑِتھ، 6 رٮ۪تن، 6 ؤرین ہٕنٛدۍ بچن پوٚر سیٖرتس پٮ۪ٹھ تبلیٖغ۔ دپان لُکھ گٔے حٲران، بڑٮ۪ن بڑٮ۪ن عٲلمن چھنہٕ تہِ خبر یہِ أمۍ بیان کوٚر۔ اور أتھۍ منٛز آو أمِس پتہٕ علوم دینیہ۔ پنُن بابہٕ صٲب اوس أمِس تاج العلماء، أمِس ٲسۍ ونان سند المحققین، تاج العلماء حضرت شاہ نقی علی رحمت اللہ تعالیٰ۔ شاید اوسُس یی باب صٲبس ناو۔ یہِ اوس تھدِ پایُک عٲلِم۔ اور أمۍ سٕے نِش پوٚر أمۍ علمِ فقہ تہِ، اصوٗلِ فقہ تہِ، علمِ قرآن تہِ، علمِ تفسیٖر تہِ، علمِ حدیث تہِ، اصوٗلِ حدیث تہِ، منطق تہِ، علمِ صرف تہِ، علمِ نحو تہِ، علمِ مناظرہ تہِ۔ یہِ علوم چھُ، 21 علوم پٔرۍ أمۍ مٲلۍ سٕے نِش۔ أمِس متعلق چھُ آمُت وننہٕ، کینٛہہ روایت چھِ، کینٛہہ کتھٕ چھِ مورخ دان لیکھان، أڑۍ چھِ لیکھان 55 علوم، أڑۍ چھِ لیکھان 60 علوم، أڑۍ چھِ لیکھان 150 علومن پٮ۪ٹھ ٲس أمِس دسترس۔ ساینسُک علم اوسا، ڈاکٹری ہُنٛد علم اوسا، کُنہِ تہِ قٕسمُک کانٛہہ علم یُس اوس، سُہ اوس اعلیٰ حضرتس تتھ پٮ۪ٹھ دسترس۔ امہِ آیُک علم۔ ساروی کھۄتہٕ بوٚڑ اللہ تعالیٰ سُنٛد فضل اوس أمِس، أمِس اوس عشقِ رسول دِلس منٛز بٔسِتھ۔ أہنٛدِس رُمس رُمس منٛز اوس عشقِ رسول بٔسِتھ۔ یِہوٚے چھُ وجہ، یہِ گوٚو سٲرسٕے دُنیاہس منٛز مشہوٗر۔ اور حرم پاکٕکۍ مکۃ المکرمہ، مدینۃ المنورہ، اور حجاج کرام، یعنی یہِ حظ یہِ ملکِ حجازس منٛز تہِ اوس أمِس احترام یِوان کرنہٕ۔ بٔڑۍ بٔڑۍ علماء ٲسۍ أمِس احترام کران اور تِمو چھِ یِمن سندٕ أمِس دِژمٕژ۔ اور ییٚمہِ ساتہٕ یہِ 13 ؤری، یعنی 13 وُہُر تہٕ 10 رٮ۪تن ہُنٛد گوٚو، أمِس گٔے فضیلتٕچ دستار بندی، سورُے علوم حٲصِل کٔرِتھ، تمام علوم پٮ۪ٹھ رست دست حٲصِل کٔرِتھ، اور گوٚو یہِ 13 وُہُر تہٕ 10 رٮ۪تن ہُنٛد گوٚو یہِ فارغ، دستار بندی سپدے۔ اَمہِ پتہٕ تُل پنٕنۍ مٲلۍ، نیوٗن۔ اتہِ اوس ہندوستانس منٛز بوٚڑ بارٕ اکھ مرشد، اکھ ولی کٲمل، اکھ پیٖر، ییٚمِس ناو اوس حضرت شاہ آلِ رسول مہراروی رحمت اللہ تعالیٰ، مہرارا شریفس اندر، تتھ تہِ چھِ ونان مہرارا شریف۔ آلِ رسول اوس۔ پنٕنۍ مٲلۍ نیوٗ، أمۍ سٕے کوٚرُن حوالہٕ، أمۍ کرنوو بیعت۔ بیعت کرنس سۭتی اکھ کوٚرنس قادری سلسلہٕ تہِ عطا، بیٚیہِ کوٚرنس، وارٕ بوٗزِو، قادری سلسلہٕ تہِ کوٚرنس أتھۍ سۭتۍ عطا، بیٚیہِ کوٚرنس واریاہ کینٛہہ عطا۔ یِنہٕ 50 ؤرین، 30 ؤرین، 20 ؤرین، 10 ؤرین تہِ اوس مریٖدن عطا گژھان، خلافت تہِ کٔرنس عطا۔ سلسلس منٛز کوٚرُن، یہِ تہِ کوٚرنس عطا۔ حالانکہ أمِس کوٚر واریاہو مریٖدو کوٚر اتھ کتھِ پٮ۪ٹھ اعتراض تہِ۔ اکھ مریٖدا آو، ووٚنُن پننِس پیٖرس حضرت آلِ رسول رحمت اللہ تعالیٰ علیہ سٕنٛدِس بارگاہس منٛز کوٚرُن عرض، دوٚپُن، حضرت، نہ حض تُہنٛدِس خاندانس اندر تُہُنٛد طریٖقہٕ چھُ، تُہۍ چھِو نہٕ جل جل خلافت دِوان کینٛہہ، تُہۍ چھِو نہٕ کٲنٛسہِ جل جل امہِ سۭتۍ نوازان کینٛہہ، یوٗت کال نہٕ سُہ محنت کرِ۔ مگر یہِ کیٛاہ وجہ؟ یہِ آو اورٕ تہٕ ژےٚ نووزتھن خلافت سۭتۍ۔ یہِ آو اورٕ تہٕ ژےٚ چاونوتھن عرفانٕکۍ پیالہٕ۔ یہِ آو اورٕ ژےٚ دیُتتھس اجازت۔ وجہ کیٛاہ؟ واپس فرمووُس پیٖرن، دوٚپنس، میانہِ گوٚبرا، اورٕ چھُ کانٛہہ یِوان گنٛدٕ جسم ہٮ۪تھ، اورٕ چھُ کانٛہہ یِوان گنٛدٕ نفس ہٮ۪تھ، اورٕ چھُ کانٛہہ یِوان گنٛدٕ دِل ہٮ۪تھ، اور تٔمِس چھُ اوے لگان صاف کرنس کینٛہہ ٹائم۔ مگر احمد رضا آو اورے پاک دل ہٮ۪تھ، احمد رضا آو اورے پاک نفس ہٮ۪تھ، احمد رضا آو اورے پاک جسم ہٮ۪تھ۔ اس لیے اوس أمِس صرف وۄنۍ نسبتٕچ ضروٗرت، یۄس مےٚ عطا کٔرٕس۔ گۄڈے پیٖر مہربان، یہِ چھُنہٕ أزیُک دور۔ مےٚ دیٖزیو معٲفی۔ آز ییٚلہِ کانٛہہ گژھان پیٖر صٲبس نِش کرِ بیعت، بیعت چھِ امہِ موٗجوٗب کرٕنۍ، مےٚ ییٚلہِ تھپھ روزِ کٲنٛسہِ نیک انسانس سۭتۍ، مےٚ پورِ نہٕ شیطان کینٛہہ، بہٕ کرٕ نہٕ غلط کامہِ کینٛہہ، میون دل گژھِ پاک، میون نفس گژھِ پاک، بہٕ واتہٕ خۄدا تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس تام۔ مےٚ گژھِ رٕژ رہبری، مےٚ گژھِ رٕژ تربیت۔ امہِ خٲطرٕ چھُ پیٖر کران۔ مگر یہِ خیال چھُ کمنٕے پہمتھ۔ از ییٚلہِ کانٛہہ گوٚو کٲنٛسہِ پیٖرس نِش، پتہٕ کٔرٕن بیعت، پتہٕ چھُ سُہ یورٕ لاگان پنٕنۍ مُریٖد بناوٕنۍ۔ تیٖتۍ چھِنہٕ پتہٕ پیٖرس آسنٕے، ییٖتۍ مُریٖدس چھِ آسان۔ یعنی یہِ چھُ وُنہِ کمالس واتنَے، یہِ چھُ دِوان پھۄکھ تٲویٖزن تھپھ۔ یہِ چھُ بناوان مُریٖد۔ وجہ چھُ یِہوٚے۔ اور وٕنکیٚنٕکۍ چھِ اوے بدنام یہِ طبقہٕ گوٚمُت۔ اتھ آو بزنس بناونہٕ۔ اتھ دِژ وۄنۍ تِمو تہِ تھپھ، یِم نہٕ پیٖر ماننٕے چھِ۔ تِمو تہِ رچہِ وۄنۍ گدِ۔ اصل چھنہٕ کٲنٛسی خبر پیٖر کیازِ چھِ کران، پیٖر کرنُک مقصد کیٛاہ چھُ۔ یہِ چھِ خال کٲنٛسہِ کٲنٛسہِ خبر۔ اصل کیازِ ٲسۍ مرشد کران، رہبر کران؟ رہبرس چھِ وننٕے وتہٕ ہاوُن۔ بدقسمتی چھِ گٔمٕژ، آز چھُنہٕ سُہ زمانٕے روٗزمُت۔ آز چھِ لُکھ بس، أسۍ چھِ تھپھ کران، مثال، ہے ہوٚتہِ گوٚو ہُہ، ییٚتہِ گوٚو یہِ، مگر اصل مقصد چھُ اَسہِ فراموش کوٚرمُت۔ پیٖر کیازِ چھِ کران؟ خال کانٛہہ چھُ سُہ پیٖر تہِ نیران یُس مُریٖدن تربیت چھُ کران، یُس مُریٖدن عرفان چھُ چوناوان، معرفت چھُ چوناوان، کُنہِ مقامس چھُ واتناوان، حیوان پٮ۪ٹھ چھُس انسان بناوان۔ ؤلِو وٕچھِو، اعلیٰ حضرت محدث بریلوین ییٚلہِ بیعت کٔر، اکی نظرِ پرٛزنوو أمۍ سٕنٛدۍ پیٖرن، یہِ چھا لۄکٕٹ ہستی کینٛہہ۔ اور گۄڈے آیہِ خلافتس اجازت دِنہٕ، گۄڈے آو اجازت نامہٕ تہِ دِنہٕ۔ پتہٕ ییٚلہِ مُریٖدو کوٚر اعتراض تہٕ جواب کیٛاہ دیُتنکھ؟ پتہٕ دوٚپنکھ، بوٗزوٕ میانیو مُریٖدو، مےٚ اوس واریاہ کال ہٮ۪تھ پریشٲنی، واریاہس کال ہٮ۪تھ۔ بہٕ اوسُس دپان، اگر مےٚ پروردگار قیامتس منٛز سوال کرِ، دپہِ ژےٚ آلِ رسول چھُکھ، اوٚنُتھ کیٛاہ میانہِ خٲطرٕ؟ وٕچھ حض، نماز چھِ اَسہِ سارنٕے، چاہے کانٛہہ سید چھُ، چاہے کانٛہہ غٲر سید چھُ، ہر کٲنٛسہِ چھِ نماز فرض۔ نماز چھِ سارنٕے پرٕنۍ، روزٕ چھِ سارنٕے تھاونہِ، حج چھُ سارنٕے کرُن، تلاوت۔ مگر ژٕ سید چھُ، اوٚنُتھ کیٛاہ ژےٚ خاص میانہِ خٲطرٕ؟ دوٚپمَے، مےٚ ہا ٲس یہِ پریشٲنی، مگر آز گٔے مےٚ یہِ پریشٲنی دوٗر۔ دوٚپمَس، کِتھ پٲٹھۍ؟ اتھ ونان شٲعر ییٚمہِ آیہِ کیٛاہ ووٚنُکھ؟ روزِ محشر اگر مجھ سے پوچھے خدا، روزِ محشر اگر مجھ سے پوچھے خدا، بول آلِ رسول ہو تو لایا ہے کیا؟ بول آلِ رسول ہو تو لایا ہے کیا؟ عرض کر دوں گا لایا ہوں احمد رضا، عرض کر دوں گا لایا ہوں احمد رضا۔ یا خدا یہ امانت سلامت رہے، یا خدا یہ امانت سلامت رہے۔ یعنی مےٚ ہسا ووٚن خدایس، دوٚپُس، مےٚ اوٚن یُتھ اعلیٰ حضرت، یعنی محدث بریلوی امام احمد رضا خان، یُتھ عالم دین، یُتھ نیک انسان، اور یُتھ انسان بنیو مےٚ مُریٖد، بس یِہوٚے کرٕ بہٕ خداے سٕنٛدِ بارگاہس منٛز پیش۔ کٲشِر کتنس لیکھٕ؟ ہے، یِم گٔے بریلوی۔ ییٚلہِ بِچارٮ۪ن ووٚنکھُے کٲنٛسہِ، تُہۍ کٔمِس خلاف چھِو أنٛگجہِ تُلان؟ اعلیٰ حضرت محدث بریلوی شان پرٛزنٲیِو۔ انشاءاللہ روزِ جٲری، کیٛازِ تٔمۍ سٕنٛدی ایام چھِ۔ لُکن چھُنہٕ وُنہِ کتھ تٔرمٕژ اصل پٲٹھۍ فکرِ۔ ییٚتہِ یُس، وارٕ بوٗزِو، درودِ حضور پرِ، ییٚتہِ یُس ختمات پرِ، ییٚتہِ یُس کلمات پرِ، اوراد پرِ، زیارتن پٮ۪ٹھ گژھِ، تٔمِس چھِ یِوان ونان انشاءاللہ یہِ گوٚو بریلوی۔ اسہِ منٛز تہِ چھِ واریاہ تِم یِمن نہٕ پَیی چھِ بریلوی کیٛازِ چھِ ونان۔ گۄڈٕ کرٕ بہٕ امہِ برونٛٹھ گُزٲرِش، ییٚتہِ چھِ پیٖٹ ادارٕچ، تُہۍ چھِو ہر ساتہٕ مدد کران، تُہنٛدِ مدتہٕ سۭتۍ چھِ أسۍ برونٛٹھ برونٛٹھ پکان۔ اور انشاءاللہ ییٚتہِ چھُ کنسٹرکشن تہِ چلان، مگر ییٚمہِ جمعہ دۄہ چھِ أسۍ خاص ییٚمہِ جامعہ خٲطرٕ، یتھ چھُ نوٗر خان تہِ بناوُن۔ اللہ تعالیٰ ہس کُن کٔرِو دعا۔ یہِ بہٕ بار بار چھُس ونان، اسہِ چھُ اکھ عظیٖم خواب اکھ۔ اکھ چھُ لڑکین ہُنٛد دارالعلوم کھولُن، بیٚیہِ چھُ اسہِ یتیٖم خانہٕ اکھ کھولُن، اور بیٚیہِ تہِ چھِ اسہِ واریاہ واریاہ کینٛہہ پلاننگ، یِم چھِ زیادٕ پہمتھ زٕ، امہِ مزید تہِ چھِ واریاہ۔ اور أسۍ چھِ یژھان یتھ علاقہٕ چہِ سہوٗلیت خٲطرٕ گژھِ اکھ ہاسپٹل تہِ ییٚتہِ قٲیِم گژھُن، یتھ منٛز کم قۭمتس پٮ۪ٹھ آپریشن تہِ آسہِ ہن گژھان، علاج تہِ آسہِ ہا گژھان۔ یہِ تہِ چھِ اکھ پلاننگ اکھ کہِ واریاہ رعایتس پٮ۪ٹھ آسہِ ہا غریٖبن مسکیٖنن سہوٗلیت واتان۔ اور یہِ تہِ چھِ أسۍ یژھان کہِ ییٚتہِ گژھِ ہا یہِ اکھ امہِ قٕسمٕچ، تِکیازِ سمٲجی کامٮ۪ن منٛز تہِ نِمہٕ ہاو حصہٕ۔ مگر یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ تُہۍ بار بار اَسہِ مدد کٔرِو، دستِ تعاوُن کٔرِو۔ واللہ، اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ خانہٕ آباد، تُہنٛدِس روزگارس تہِ کَرِ برکت۔ وارٕ سمجھزیو۔ عام طور چھِ ونان، ہے بریلوی، حنفی یِم اعتقاد چھِ، کلمات تہِ پران، ختمات تہِ پران، درود تہِ پران، آستان تہِ گژھان، یا رسول اللہ تہِ پران، وارٕ بوٗزِو، حیات النبی یُک اعتقاد تہِ تھاوان، وصالتُک اعتقاد تہِ تھاوان، شفاعتُک اعتقاد تہِ تھاوان، درود حضور پرنُک تہِ پران تہِ تہٕ اعتقاد تہِ تھاوان۔ مگر تمہِ پتہٕ دپان، ہے، یِم کم تام بریلوی چھِ۔ بوٗزِو، بریلوی چھُ نوٚو مذہب، بریلوی چھُ نوٚو مسلک کینٛہہ۔ بریلوی یِم چھِ، اتھ کیازِ پیوٚو بریلوی ناو؟ یِتھ کٔنۍ سمجھاوہو تۄہہِ بہٕ۔ بریلی چھِ ہندوستان کیو شہرو منٛز اکھ شہر اکھ۔ یہِ چھو تۄہہِ سارنٕے خبر، یوٗ پی منٛز۔ وۄنۍ کیازِ چھِ ونان یِم اعلیٰ حضرت سُنٛد گیٖت گیٚیَن، اعلیٰ حضرتس سۭتۍ محبت کرن، امام احمد رضا خان صٲبنِس یہِ ہسا یہِ طریٖقس پٮ۪ٹھ پکن، تِمن کیازِ چھِ بریلوی ونان؟ ؤلِو بہٕ ونہو کِتھ پٲٹھۍ۔ ییٚتہِ اوس جموں کشمیٖرُک بوٚڑ عٲلِم چھِ دیوبند حضرات تٔمِس مانان، ییٚمِس ناو اوس انور شاہ لولاب۔ بہٕ چھُس تور گوٚمُت لولاب، ییٚتہِ تِم دفن چھِ، توٚتھس تہِ چھُس بہٕ گوٚمُت۔ لولابس منٛز کۄپوارِ۔ دیوبندس منٛز اوس یہِ صدر مدرس تہِ۔ یہِ اوس اعلیٰ پایُک تتہِ عٲلِم یِوان ماننہٕ دارالعلوم دیوبندس منٛز۔ مگر أمِس ٲسۍ تتہِ ونان ہندوستانس منٛز سٲرسٕے، ییٚتہِ تہِ چھُ مشہوٗر انور شاہ کشمیٖری۔ یہِ کشمیٖری دِتُکھ أمِس امہِ موٗجوٗب، کیازِ یہِ چھُ کٔشیٖرِ ہُنٛد روزن وول اور امہِ نسبت چھِس ونان انور شاہ کشمیٖری۔ نتہٕ چھُنہٕ کشمیٖری نوٚو مذہب، نوٚو دیٖن کینٛہہ۔ کشمیٖر چھُ ییٚتہِ اکھ، یتھ جموں کشمیٖر ونان چھِ۔ اتھ چھِ کٔشیٖر ونان۔ یُس ییٚتیُک روزن وول، تٔمِس، اسہِ چھِ نٮ۪برٕ ونان، "او کشمیٖری۔" ژٕ چھُکھ کٲنٛسہِ ونان، "بہٕ چھُس کشمیٖری۔" یہِ چھُ نسبت کہِ وجہ یِوان وننہٕ۔ وٕچھِو، ییٚتہِ چھُ بیٛاکھ عٲلِم، یُس محدثو منٛز اعلیٰ چھُ، امام بخاری ییٚمِس ونان۔ أمِس کیٛازِ ونان؟ نتہٕ چھُ أمِس ناو حضرت اسماعیل۔ أمِس کیٛازِ ونان بخاری؟ یہِ اوس بخارا شہرُک روزن وول۔ أتھۍ بُنیادس پٮ۪ٹھ پیوٚو أمِس ناو امام بخاری۔ نتہٕ چھُنہٕ بخاریس منٛز نوٚو دیٖن۔ امام بخاری آو نہٕ نوٚو مسلک ہٮ۪تھ۔ کتھ چھےٚ سمجھ یِوان؟ بلکہِ یہِ چھُ بخار کہِ وجہ أمِس یِوان وننہٕ کیٛاہ؟ ییٚتہِ چھِ ونان عبدالحق محدث دہلوی۔ عبدالحق چھِس ونان، مگر محدث دہلوی کیٛازِ ونان؟ یہِ اوس دہلی منٛز بوٚڑ محدث یِوان ماننہٕ۔ دہلوی خاندان، دہلوی پیوٚو یِمن دِلہِ ہٕنٛدِس نسبتس پٮ۪ٹھ ناو۔ کتھ گژھِ سمجھِنۍ۔ ییٚتہِ آو یور حضرت امیر کبیر میر سید آو نا، مگر أمِس کیٛازِ ونان شاہ ہمدان؟ یہِ آو ہمدان پٮ۪ٹھ۔ نتہٕ چھُنہٕ ہمدان نوٚو دیٖن کینٛہہ، دیٖن چھُ اَکوے۔ مسلک چھِ ژور، حنفی، شافعی، مالکی، حنبلی۔ اور تِتھے کٔنۍ چھُ امام احمد رضا خان بریلوی ہٕنٛدِس شہرس منٛز پٲدٕ گوٚمُت، تتی چھُ وٕنکٮ۪ن تہِ دفن۔ اور أمِس چھِ نسبت، اوے أمِس ٲسۍ ونان امام احمد رضا خان فاضل بریلوی۔ أمۍ اوس بریلوی شریفس منٛزٕے یہِ ہسا یہِ فاضل کوٚرمُت۔ گوٚو بریلوی چھِ وۄنۍ، أتھۍ بُنیادس پٮ۪ٹھ چھِ اَسہِ أڑۍ وَنان، ہے، تُہۍ گٔیوٕ بریلوی۔ شاباش، تُہۍ گٔیوٕ۔ وٕچھ حظ، ییٚتہِ چھِ دیوبند حضرات، تِمو چھُ دارالعلوم دیوبندس سۭتۍ تعلقات۔ تِمو چھُ دارالعلوم دیوبندس منٛز پوٚرمُت تہِ۔ تِہنٛدٮ۪ن مولوین چھِ وَنان دیوبندی مولوی۔ یا اگر وۄنۍ کانٛہہ تہِ تِمن سۭتۍ وابستہٕ آسہِ، أسۍ چھِ دَپان، یِم گٔے دیوبندی۔ مثال، ییٚتہِ چھِ جماعت اسلامی بیٛاکھ اسلٲمی مثال تنظیٖم، تَتھ کیٛاہ چھِ أسۍ وَنان؟ ییٚلہِ تِمن دَپان، یہِ گوٚو جماعت اسلامی، چھِنہ وَنان؟ یہِ چھُ وٕچھُن نسبت کیٛاہ چھِ گژھان۔ یِتھَے کٔنۍ چھُ کانٛہہ تہِ مکتبس سۭتۍ چھِ ونان، مگر بریلوی چھُ نوٚو مذہب کینٛہہ۔ امام احمد رضا اوس خود پانہٕ حنفی۔ نہ دی کانٛہہ، یہِ چھُ میون چیلنج، نہ دی کانٛہہ ہٲیِتھ امام احمد رضا خان صٲبن کیٛاہ چھُ حنفی مسلکس خلاف اکھ مسلہٕ تہِ بیان کوٚرمُت۔ مسلہٕ، فقہی مسلہٕ۔ سُہ اوس بالکل مقلد امام ابو حنیفہ علیہ رحمہ۔ مسلکن ٲسۍ تِم حنفی۔ ہاں، وۄنۍ کیٛاہ فرق چھِ؟ وٕنکٮ۪ن کیٛازِ چھُ ونان، بہٕ چھُس خۄش گژھان ییٚلہِ مےٚ کانٛہہ بریلوی ونہِ؟ أسۍ چھِ خۄش گژھان، أسۍ چھِ پانے ونان، "ہم ہے بریلی والے، حق بات ہم کہیں گے، ہم ہے بریلی والے، ہرگز نہیں ڈریں گے، ہم ہے بریلی۔" کیٛازِ؟ تِکیٛازِ بوٗزِو، ییٚلہِ رسول کریم صلی اللہ تعالیٰ علیہ وسلم مدینۃ المنور تشریف نیوٗ، مکہ پٮ۪ٹھ گٔے مدینہ، وۄنۍ چھِ مدینس منٛز دینٕچ دعوت دِنۍ۔ تتہِ ٲسۍ بٔڑۍ بٔڑۍ یہودۍ علماء، نصرٲنۍ علماء، آسمٲنی کتاب زانن وٲلۍ علماء۔ تِمو منٛز اوس شاید أکِس ناو عمرو بن حارث، یہِ اوس توراتُک انجیلُک عٲلم۔ یہِ آو تمام مدینہ منٛز نیٖرِتھ، دوٚپُن، "بہٕ کرٕ محمد عربی صلی اللہ علیہ وسلمس سوال۔ بہٕ پرٛژھٕ أمِس، ژٕ کیٛاہ کرنہِ ہٮ۪تھ، ژٕ کیٛاہ ہٮ۪تھ آکھ یور؟" أمۍ سُنٛد مقصد اوس، اگر یہِ ونہِ، بہٕ دپس، "ژٕ کیٛاہ ہٮ۪تھ آکھ؟" یہِ ونہِ، "بہٕ آس دینِ اسلام ہٮ۪تھ۔" بہٕ دپس، "أسۍ ہے آلریڈی اسلام۔" کیٛازِ؟ یہودۍ تہِ ٲسۍ اسلام مانان، تِم ٲسۍ اسلام چی تعلیٖم دِوان، تِم ٲسۍ اسلامٕے پھٔہلاوان، تِم ٲسۍ امہِ کُے دعویٰ کران۔ اور أسۍ ونوس، أسۍ ہے آلریڈی مدینس منٛز اسلامس پٮ۪ٹھ کٲم کران چھِ، لُکھ ہے جُڑِتھ چھِ، ژےٚ کیٛاہ ضروٗرت پیوٚوُے؟ اوے موٗجوٗب دپان، گۄڈٕ کرٕ بہٕ أمِس سوال، ژٕ کیٛاہ ہٮ۪تھ آکھ؟ پلاننگ بناوٕنۍ، اگر أمۍ ووٚن اسلام، بہٕ دپس، ژےٚ کیٛاہ ضروٗرت پیوٚوُے بدل اسلام ہٮ۪تھ یُن یا یہِ اسلام؟ أسۍ ہے آلریڈی اسلام، مگر یُس تِمن اسلام اوس نا، تتھ اوس ژومُت قلم۔ تِم ٲسۍ کران شرک تہِ۔ تِمو اوس خۄدایس پنٕنۍ پیغمبر شریٖک ٹھہرٲومٕتۍ۔ نمبر 2 اوس تِمو تِہُنٛد سُہ رۄب سُنٛد کلام بدلومُت۔ تِہنٛدیو علماہو ٲس کٔرمٕژ، تِمو اوس دیٖنس منٛز تحریف کٔرمٕژ، تِمو اوس دیٖن بدلومُت۔ مگر ناو اوس اسلام، اتھ اوس ترٛوومُت تِمو رل۔ یہِ اوس نہٕ اصلی اسلام۔ نبی پاکن ہٕنٛز حکمت ییٚلہِ یہِ آو روایتن اندر درج، یہِ شخص آس بٕتھِ، دوٚپنس، "اے محمد بن عبداللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ ہٮ۪تھ آیوٕ مکہ پٮ۪ٹھ یور؟" وٕچھ نبی پاکن ہٕنٛز حکمت، دوٚپنس، "بہٕ آس ملت ابراہیم ہٮ۪تھ۔ بہٕ آس ملت ابراہیم۔" وٕچھِو، أمۍ ہیوٚت نہٕ دینِ اسلامُک ناو۔ کیٛازِ؟ نبی پاک صلی اللہ علیہ وسلم اوس زانان، اگر بہٕ یِمن ونہٕ اسلام، یِم ونن، "أسۍ چھُ آلریڈی اسلام قبوٗل کوٚرمُت، مگر یِمو چھُ اتھ رل ژھُنمُت، یہِ چھُنہٕ آرجنل اسلام کینٛہہ۔" مگر یُس ملت ابراہیم چھُ، قرآن کران پانے بیان، "وما کان من المشرکین"، یِم ٲسۍ نہٕ شرک کرن والٮ۪ن منٛز۔ یہِ اوس اصلی اسلامٕچ پہچان۔ نبی پاکن فرمونس، "بہٕ آس ملت ابراہیم۔" ؤنِو، تمیُک مطلب گوٚوا ملت ابراہیم اوس نوٚو دیٖن؟ نہ۔ تمیُک مطلب گوٚوا ملت ابراہیم اوس بدل کانٛہہ دیٖن؟ نہ۔ سُہ اوس اصلی اسلامٕچ پہچان۔ کیٛاہ ییٚمہِ ساتہٕ رل گژھِ، ییٚمہِ ساتہٕ اسلام کِسٕے لباسس منٛز لُکھ ونن ادلہِ بدل، تمہِ ساتہٕ چھِ اصلی پہچان وٕچھِنۍ چھِ کیٛاہ۔ تمہِ ساتہٕ اوس ملت ابراہیم، یی دیُت رۄبن تہِ پتہٕ حُکم، آیت گٔے نٲزِل۔ آیت گٔے نٲزِل۔ سورہ آل عمران، آیت نمبر 95، اللہ تعالیٰ تہِ فرماوان، "فاتبعوا ملت ابراہیم حنیفا۔" رۄب تہِ ونان، دپان، تُہۍ کٔرِو امی ملت ابراہیمٕچ پیروی۔ تُہۍ پٔکِو أتھۍ ملت ابراہیم۔ یعنی رۄبن ووٚن نہٕ تُہۍ پٔکِو دیٖن، اگرچہِ رۄب واریاہن جاین ونان، أکِس جایہِ ونان، "ان الدین عند اللہ اسلام۔" چھُنہ ونان؟ اللہ تعالیٰ فرماوان، دپان، خدایس چھُ ساروی کھۄتہٕ زیادٕ پسندیدہ دیٖن کُس؟ بیٚیہِ چھُ دپان، اسلامٕے چھُ قبوٗل، باقٕے دیٖن چھُنہٕ قبوٗل کِہیٖنۍ۔ بیٚیہِ چھُ رۄب دپان، اسلام چٮ۪ن وتن پٮ۪ٹھ پٔکِو۔ مگر اَتھٮ۪تھ چھِ حکمت۔ رۄبن تہِ فرموو، وٕنکٮ۪ن چھو اتھ دورس منٛز، یتھ منٛز یہوٗد تہِ ونان، اسہِ اوٚن اسلام، تِم تہِ چھُ اسلامُک دعویٰ کران، عیٖسٲے تہِ چھُ اسلامُک دعویٰ کران، اہل کتاب، مگر تُہۍ پٔکِو ملت ابراہیم چھو امہِ ساتہٕ اصلی اسلامٕچ پہچان۔ تُہۍ پٔکِو ملت ابراہیمس، یِہوٚے چھو اصلی اسلام۔ تِتھے کٔنۍ اعلیٰ حضرت محدث بریلوی سٕنٛدِ دورس منٛز اتھ حنفیتس اندر، سنیتس اندر کوٚر واریاہو حنفیتُک لباس لٲگِتھ، سنیتُک لباس لٲگِتھ واریاہ چیلنج کہِ أسی چھِ اصلی حنفی اور أسی چھِ اصلی اہل سنت والجماعت۔ اور امہِ مطابق چھُ بریلوی امام احمد رضا خان، ییٚمۍ اصلی اہل سنت والجماعتٕچ پہچان دِژ، ییٚمۍ اصلی حنفیتٕچ پہچان دِژ۔ اور بریلوی چھُ وۄنۍ از تِتھِس دورس منٛز یتھ منٛز وٕچھِو، تِم حضرات تہِ یِم ونان بہٕ چھُس حنفی، مگر عقیدٕ وٕچھوکھ۔ یہِ حنفی علماہن عقیدٕ اوس، کتھ چھا سمجھ یِوان؟ ییٚمہِ ساتہٕ وٕچھوکھ، ہۄپٲرۍ گوٚو درودِ حضورس انکار، حیات النبیس انکار، اختیار مصطفیٰ انکار، شفاعت نبیس انکار، وصالت نبیس انکار، اوراد پرنس انکار، کلمات پرنس انکار۔ کتھ بوٗزِو، یپٲرۍ دپان أسۍ گٔے اصلی حنفی۔ أتھۍ دیُت پہچان، اعلیٰ حضرت سٕنٛز ذات بنے، یہِ بنے ییٚلہِ ساروی کوٚر دعویٰ أسی چھِ اصلی حنفی یا أسی چھِ اہل سنت والجماعت۔ اہل سنت جماعتس منٛز تہِ ووٚڑ واریاہو لباس کہِ أسۍ چھِ اہل سنت والجماعت۔ اور یِم اعتراض کرن، ہے نسا نبی چھُنہٕ حیات، تِم تہِ ونان أسۍ چھِ اہل سنت والجماعت۔ یِم تہِ ونان چھِ ہے نبی پاکس چھُنہٕ رۄبن علمِ غیب بخشمُت، تِم تہِ ونان أسۍ چھِ اہل سنت والجماعت۔ یِم تہِ ونان چھِ ہے نبی پاک صلی اللہ علیہ وسلم کرِ نہٕ قیامتس منٛز کِہیٖنۍ، تٔمِس آسہِ نہٕ تتہِ اختیار، نعوذ باللہ، اور تِم تہِ ونان أسۍ چھِ اہل سنت والجماعت۔ اور یِمن بنے امہِ ساتہٕ پہچان لفظِ بریلوی۔ نتہٕ چھُنہٕ بریلوی نوٚو دیٖن۔ أمۍ کوٚر اولیاء، بہٕ چھُس اوترٕ بڈگامہِ چھُس بہٕ، یپٲرۍ چاڈورہ سایڈس چھُس بہٕ پروگرامس، پتہٕ ووت بُزرگ اکھ دورانِ خطاب، دوٚپُن، مولوی صٲب، أسۍ ییٚلہِ درود حضور پران، اَسہِ دپان، تُہۍ گٔیوٕ بریلوی۔ أسۍ ییٚلہِ حیات النبی دِوان کینٛہہ یا حیات النبی حیات چھِ وَنان، تُہۍ گٔیوٕ بریلوی۔ أسۍ ییٚلہِ زیارتن دوران، دوٚپُن، یہِ بریلوی کیٛاہ حض گوٚو؟ سُہ سمجھوو پتہٕ مےٚ۔ مےٚ دوٚپُس، اچھا، مےٚ وَن اکھ کتھ۔ اعلیٰ حضرتس گٔے خٲلی 125 ؤری دُنیاہس آمتِس۔ ژےٚ کوتاہ کال ووتُے درود حضور پران؟ دوٚپُن، 750 ؤری۔ مےٚ دوٚپُس، ٹھیٖک۔ کلمات کوتاہ کال ووتُے پران؟ اوراد کوتاہ؟ نہ حض، لگ بگ گٔے 750، 700 ؤری۔ اچھا، وۄنۍ وَن تہٕ مےٚ، یِہوٚے یُس ژےٚ یہِ عقیٖدٕ چھُے، أتھۍ چھُے ژےٚ وٕنکٮ۪ن زِندٕ کران، أتھۍ چھُے ژےٚ وٕنکٮ۪ن ترجمٲنی کران، أتھۍ کٔرٕے ژےٚ رٲچھ امام احمد رضا خان صٲبن۔ أمۍ دیُتُے ژےٚ یہِ نوٚو، یہِ اوسُکھ ختم کوٚرمُت، أمۍ کوٚرُے ژےٚ یہِ زِندٕ۔ وۄنۍ کیٛاہ؟ دوٚپُن، تیٚلہِ بہٕ تہِ بریلوی۔ بُزرگ ریش سفید دوٚپُن، ییٚلہِ یہِ چھُ بریلوی، تیٚلہِ بہٕ تہِ چھُس بریلوی۔ گوٚو، دراصل چھَنہٕ کَتھ تٔرمٕژ فِکرِ، یہِ چھِ ہُہ کیوں باشِش گٔمٕژ۔ کَتھ چھا سمجھ یِوان؟ بہرحال، میانیو عزیزو دوستو، ٹایم مۄکلیو۔ بریلوی چھُ نوٚو مسلک کینٛہہ، بریلوی چھُ حنفی مسلک۔ یاد تھٲیزیو، بریلوی چھُ حنفی مسلک۔ اور یہِ چھُ الحمدللہ ابو حنیفہ علیہ رحمہ سُنٛد مسلک۔ البتہ اعلیٰ حضرتن کٔر یُس اَسہِ ییٚتہِ اولیاء کشمیٖرو، یُس تۄہہِ عقیٖدٕ دیُتنو، یُس تۄہہِ اعتقاد دیُتنو، یِم تۄہہِ معاملات، اَمِچ ترجمٲنی کٔر اعلیٰ حضرت محدث بریلوی۔ اور مسلک چھُنہٕ نوٚو کینٛہہ، بلکہِ تُہۍ کٔرِو پانے اندازٕ کِتھ کٔنۍ بنے سُنت، دپان، ہے، یہِ چھُکھ ژٕ پنٕنۍ کتھ ونان۔ اللہ تعالیٰ سُنٛد قسم، مکۃ المکرمُک شیخ الحدیث، شیخ الحدیث حضرت علامہ سید محمد مغربی رحمۃ اللہ تعالیٰ دپان، ییٚلہِ یہِ اوس سعودی عربُک عٲلم، مکۃ المکرمُک شیخ الحدیث، لۄکٕٹ کتھ چھنہٕ کینٛہہ۔ دپان، ییٚلہِ ہندوستان پٮ۪ٹھ اوس یِوان کانٛہہ حٲج، کانٛہہ اوس یِوان عمرہ کرنہِ، حٲج کرنہِ، پتہٕ ٲسۍ أمِس دپان، ٲسِس، وَن سا ہے، احمد رضا زانہِ ہے نا؟ دوٚپُن، اگر أمۍ تعریف کرے امام احمد رضا خان صٲبس، أسۍ ٲسۍ سمجھان یہِ چھُ اہل سنت والجماعت منٛز۔ اگر أمۍ اعلیٰ حضرتس، یعنی امام احمد رضا خانس بُرٲیی کرے، ہے، سُہ چھُ ہُتھ، نعوذ باللہ، سُہ چھُ مشرک، سُہ چھُ، أسۍ ٲسۍ زانان یہِ چھُ بد مذہبو منٛز۔ نمبر 1۔ قاضی القضاۃ مکۃ المکرمہ حضرت علامہ سید محمد علوی المالکی، یِم فرماوان، دپان، اعلیٰ حضرت سٕنٛز ذات پرٛزنٲو أسۍ اَہنٛدیو تصنیفاتو سۭتۍ، تالیفاتو سۭتۍ۔ پتہٕ ونان، دپان، امام احمد رضا خانُن محبت چھُ سُنیتٕچ علامت۔ اور امام احمد رضا خانُن بغض چھُ بد عقیدی ہٕنٛز پہچان۔ یہِ ہسا چھُ پرٛزناوُن، یُس یِتھِس عاشقِ رسولس سۭتۍ محبت تھایہِ، اصلی سُنی چھُ سُے۔ یُس أمِس سۭتۍ بغض تھایہِ، سُے چھُ بد مذہب۔ پتہٕ زن کرِ سُہ ژوتٮ۪ن پٮ۪ٹھ تہِ اعلان، سُہ زن وایہِ ڈول سٲرسٕے کٔشیٖرِ، مگر اصل ننہِ کَمہِ سۭتۍ؟ اگر أمۍ مون یہِ چٲنۍ غٲرو چھُ مونمُت، یعنی مکتبہ فکر دیوبند کیو علماہو تہِ چھُ مونمُت اعلیٰ حضرت سٕنٛز ذات۔ مکتبہ فکر اہل حدیث حضراتو، تِمو تہِ چھُ مٲنمٕژ اعلیٰ حضرت سٕنٛز ذات کیٛاہ چھُ۔ تُہۍ وٕچھِو، مےٚ نِش چھُ سورُے مٹیٖریل موٗجوٗد، تِمو تِہنٛدیو عٲلمو کیٛاہ کیٛاہ چھُ أمِس مُتعلق ووٚنمُت۔ مکتبہ فکر جماعت اسلامی، یُس تِمن فاؤنڈر آف جماعت اسلامی چھُ، مولانا مودودی، تٔمۍ چھِ اعلیٰ حضرتس تعریٖف کٔرمٕتۍ، تٔمۍ چھُ مونمُت۔ وۄنۍ مانہِ نہٕ کانٛہہ، سۄ چھُ دوٚیِم سوال، مگر یاد تھٲیزیو، اعلیٰ حضرت یعنی مسلکے اعلیٰ حضرت چھُ نوٚو، بلکہ مسلکے اعلیٰ حضرت چھِ اصلی اہل سنت والجماعت پہچان، اصلی حنفیتٕچ پہچان۔ ہٮ۪کان۔ بریلوی ناو ییٚمہِ ساتہٕ آسن، یہِ چھُ نوٚو مذہب کینٛہہ، بلکہِ بریلوی چھُ حنفی مذہب۔ انشاءاللہ بیٚیہِ جمعہس پٮ۪ٹھ روزِ جٲری أمۍ سٕنٛز سوانح حیات۔ کوٚت تام ووتُس بہٕ، أمۍ سٕنٛز علمی شان، دستار بندی ییٚلہِ پتہٕ پیٖرس سۭتۍ بیعت کٔرٕن، اوٚت تام تھٲوزیو یاد۔ امہِ پتہٕ کٕم کارنامہٕ کٔرۍ اعلیٰ حضرتن تہٕ کتھ پٮ۪ٹھ دِتُکھ أمِس لقب مجدد؟ یعنی حضرت اعلیٰ حضرت چھُ 14ہمہِ صدی ہُنٛد مجدد۔ اتھ تہِ کرٕ بہٕ انشاءاللہ تشریح، تاکہ تۄہہِ گژھِ پہچان آسٕنۍ اور تُہۍ گٔژھِو نہٕ کھوژٕنۍ۔ یُتھُے یِم گٔے بریلوی کٲشِر پٲٹھۍ، پتہٕ چھُ کھوژان، دپان، ظٲہرن چھِ کیٛاہ تام بلاے۔ یہِ چھَنہٕ بلاے ولاے، یہِ چھِ اکھ پہچان، اکھ نسبت اکھ۔ اور اتہِ کُس محدث چھُ پٲدٕ گوٚمُت، أمۍ سٕنٛدۍ تعریف بوٗزِو، کیٛازِ نہ زانُن گوٚو غضبِ خۄدا، ییٚلہِ نہٕ کٲنٛسہِ ووٚنُکھُے یہِ کیٛاہ چھُ۔ اس لیے میانیو عزیزو، اللہ تعالیٰ تھٲیِن أسۍ أتھۍ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ پروردگار سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم۔